بسم اللہ الرحمن الرحیم۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وائس ٹی وی اردوٕچ پیشکش قداوار۔ یہِ چھُ سُہ پروگرام یُس ہفتہٕ وار پروگرام چھُ چلان وائس ٹی وی اردو پٮ۪ٹھ۔ دوستو، اللہ پالہ ہیوٚتُن اَتھ پروگرامَس ؤری گژھُن۔ تہٕ یِم سٲنۍ ناظریٖن یہِ پروگرام وٕچھان چھِ، تہٕ أسۍ چھِ آسان تِہنٛزِ رایہِ پرٛاران۔ بہرحال، تِہنٛز راے چھِ آسان سانہِ خٲطرٕ، بس ییٚتہِ مٲنِو تُہۍ فخرٕچی کَتھ، تِکیٛازِ پَنٕنۍ یِم اَسہِ وٕچھَن وٲلۍ چھِ، پروگرام بوزَن وٲلۍ چھِ، یِم چھِ اَسہِ راے دِوان پروگرامَس مُتعلِق۔ تہٕ گاہے چھِ نٔو راے میلان تہٕ گاہے چھُ سانہِ رایَن پٮ۪ٹھ تبصرٕ آسان۔ تہٕ آز ییٚمہِ ساتہٕ أسۍ وٕچھو یُس یہِ ادبی دُنیا چھُ، ییٚمہِ ساتہٕ أسۍ لالہٕ ماجہِ ہٕنٛز کَتھ کَرو، حبہٕ خاتوٗنہِ ہٕنٛز کَتھ کَرو، اَسہِ چھُ پٮ۪وان یہِ تہِ یاد کہِ یُس سون کٲشُر ادب چھُ، اَتھ منٛز چھا سٲنۍ کانٛہہ کٲشِر کوٗر، موج، بیٚنہِ، یۄس لالہِ پتہٕ، أمِس حظ، حبہٕ خاتوٗنہِ پتہٕ، یعنی وٕنکٮ۪س سانہِ برگُزیدٕ شٲعر چھِ، یِمن منٛز نسیٖم شفایی صاحبہ چھےٚ، رُخسانہ جبیٖن صاحبہ چھےٚ، أسۍ چھِ وٕچھان کہِ بیٚیہِ تہِ چھا کانٛہہ اَتھ لول بران اَمہِ طبقہٕ منٛزٕ۔ تہٕ واریاہ چھِ۔ تہٕ وٕنکٮ۪س چھُ اکھ ناو اَسہِ نِش، عشرت گُل۔ عشرت گُل صاحبہ، یہِ چھےٚ کٲشرِس ادبس، کٲشرِ شٲعری وَژھِ وٲنٛجہِ لول بران۔ یِہٕنٛز چھےٚ کینٛہہ کِتاب تہِ، تہٕ یِمن نِش چھُ واریاہ مسودٕ موٗجوٗد تہِ۔ یُس مسودٕ یِمن نِش موٗجوٗد چھُ، سُہ تہِ چھُ کٲشرِ زبٲنۍ منٛز۔ تہٕ یِمو چھِ واریاہو ادارو ذٔریعہٕ گاہ بے گاہ واریاہ انعام رٔٹمٕتۍ، واریاہ سرٹِفکیٹ رٔچمَژٕ۔ یہِ چھُ تیٚلہِ مُمکِن سپُدمُت، ییٚلہِ عشرت صاحبان پنُن پان کٲشرِس کُن تھوو۔ کٲشُر چھُ، یہِ چھِ سٲنۍ، یَتھ أسۍ وَنان چھِ، یہِ چھِ وَنان عام پٲٹھۍ مَدَر ٹنٛگ، یعنی یہِ ہسا چھِ اَسہِ ماجہِ زٮ۪و۔ کٲشُر چھُ اَسہِ ماجہِ زٮ۪و۔ اَسہِ چھُ ضروٗری بَنان کہِ یۄس یہِ پَنٕنۍ ماجہِ زٮ۪و چھےٚ، یہِ رَزناوون أسۍ۔ تہٕ سٲنۍ أزِچ یۄس مہمان چھےٚ قداوار پروگرامَس منٛز، مےٚ ووٚن گۄڈَے، یہِ چھےٚ محترمہ عشرت گُل صاحبہ۔ محترمہ عشرت گُل صاحبہ، السلام علیکم۔ تُہُنٛد چھُ استقبال کہِ تُہۍ اوٚن سٲنِس پروگرامَس منٛز تشریٖف۔ تہٕ تُہۍ ٲسِو سٲنۍ پروگرام وٕچھان تہِ، تہٕ خاص کر قداوار ٲسِو تُہۍ وٕچھان۔ تہٕ آز چھُ تۄہہِ اعزاز حٲصِل سپدان کہِ آز چھِو تُہۍ سٲنِس پروگرامَس منٛز بحیثیت سٲنۍ قداوار شخصیت۔ تہٕ تۄہہِ نِش ہسا اوس یہِ زانُن، تۄہہِ کَتہِ پٮ۪ٹھ کوٚروٕ، تُہۍ کَتہِ زٲو تہٕ پَنُن یُس علم تۄہہِ چھُ، یہِ کَتہِ پٮ۪ٹھ کوٚروٕ تۄہہِ، تُہۍ کَتہِ پوٚروٕ، تۄہہِ پوٚروا پننہِ ییٚتہِ تُہۍ زٲو کِنہٕ تۄہہِ پیوٚو بیٚکِس جایہِ علم پرنہِ گژھُن؟ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ بُلٲوٕس بہٕ آز یوٚتَتھ کَتھِ باتھِ مۄکھٕ۔ اہن حظ۔ بہٕ اگر شروٗعات کَرٕ گۄڈٕنٮ۪تھ تو میری پیدائش بارہمولہ میں ہوئی ہے، یَتھ پَنٕنۍ ہِسٹارِکَل اِمپاٹَنٕس چھِ، بَڑٕ خوٗبصوٗرت علاقہٕ۔ تَتی چھِ مےٚ پیدائش گٔمٕژ۔ تہٕ تَمہِ پَتہٕ ابتدٲیی تعلیٖم تہِ سَپٕد تٔتی حٲصِل۔ تَتہِ اوس اَکھ پرٛایویٹ سکوٗل، حنفیہ ماڈل ہاے سکوٗل۔ اہن حظ۔ بالکل جہلم کے کنارے پہ تھا۔ تہٕ أسۍ چھِ ترٛےٚ بٲے بارٕنۍ۔ تہٕ دۄیو، ایک تو منجلا بائی اور میں، ہم دونوں نے وہیں پہ ایجوکیشن حاصل کی ہے۔ تہٕ بوٚڑ ہیوٗ اوس سینٹ جوزف سکوٗل پَران۔ تَمہِ پَتہٕ پھر میرا ایڈمِشن کیا گیا ہائر سیکنڈری بارہمولہ میں ہی۔ تَتہِ پوٚر مےٚ 11th، 12th۔ اس کے بعد ڈگری کالج بارہمولہ میں میں نے گریجویشن حاصل کی۔ اس کے بعد بی ایڈ کا کورس کیا میں نے بارہمولہ میں ہی۔ تہٕ تَتہِ اوس جہلم ایجوکیشن ٹرسٹ، وہ پرائیویٹ بی ایڈ کالج تھا۔ تہٕ تَتی حظ کوٚر مےٚ بی ایڈ تہِ۔ اس کے بعد میں نے ایم ایڈ کیا کنٹینیو، کیونکہ مجھے شوق تھا میں ایجوکیشن ڈپارٹمنٹ میں ہی آؤں، بحیثیت ٹیچر میں کام کروں۔ تو اس کے لیے مجھے ایم ایڈ کا کورس ہی کرنا پڑا۔ تو تَمہِ پَتہٕ حظ گٔیَس بہٕ کشمیر یونیورسٹی سے میں نے ایم ایڈ کی ڈگری حاصل کی۔ تو اس کے امیڈیٹ بعد ہی میرا یہ سلیکشن ہو گیا ایز اے ٹیچر۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یُس اَسہِ علم پَران چھِ، یعنی یُس أسۍ مطلب کالجَن منٛز، یونیورسٹیَن منٛز، سکوٗلَن منٛز علم چھِ پَران، یُس پَتہٕ یہِ شعر و شٲعری چھےٚ، یہِ چھُ بیٛاکھ اَکھ علم۔ بِلکُل۔ تہٕ بحیثیت کوٗر، ییٚمہِ ساتہٕ ژےٚ شعر لٲگِتھ لیکھٕنۍ، تہٕ گَرَس منٛز ما ووٚن کٲنٛسہِ کینٛہہ؟ نہ، نہ، بِلکُل نہٕ کِہیٖنۍ۔ سٲری سپوٹِو رہے، چاہے پیرنٹ چھُ، چاہے ہسبنڈ چھُ، تہٕ سٲری روٗدۍ سپوٹِو۔ اِوٕن اٮ۪نکوریج کوٚرُکھ مےٚ، ٹھیٖک۔ نہیں، go on, you go on۔ بہٕ ٲسٕس نہٕ پانہٕ یَژھان، یہِ، مطلب، میں لکھتی تھی، بٹ پبلکلی نہیں ڈالتی تھی۔ مگر ہسبنڈ نے کوٚر مےٚ اٮ۪نکوریج، تِموٕے ووٚن مےٚ، نہ، ژٕ چھَکھ لیکھان بہتر، بہتریٖن لکھتے ہو، تو آپ جاؤ۔ ٹھیٖک۔ You continue writing۔ ان کا کافی سپورٹ رہا ہے اس میں۔ یُس علم أسۍ وٕچھو، تُہُنٛد گَرٕ یُس چھُ علمی لحاظ سُے اوسمُت سرس، مگر اَتہِ اوسا کانٛہہ اَتھ شعر و شٲعری کُن کران؟ کِنہٕ یہِ چھِ گۄڈٕنِچ اَتھ گَرَس منٛز؟ نہیں، یِتھ پٲٹھۍ چھُ مےٚ بوٗزمُت، میون بٕڈِ بب، دلاور احمد خان اوس تِہُنٛد ناو۔ تو میں نے سنا ہے، خود تو نہیں دیکھا ہے، مگر بوٗزمُت چھُ مےٚ زِ تِم چھِ ٲسمٕتۍ لیکھان فارسی منٛز۔ ٹھیٖک۔ تہٕ بیٚیہِ چھِ ٲسمٕتۍ تِم، یہِ موسیقی ساتھ ان کا کافی تعلق رہا ہے، تِم چھِ ٲسمٕتۍ پَتہٕ گژھان محفلن منٛز۔ تہٕ یہِ موسیقی ہُنٛد، یہِ صوٗفیانہٕ موسیقی یا یہِ صوٗفیانہٕ تہذیٖب، یہ پہلے سے ہی گھر میں رہا ہے۔ پَتہٕ کوٚر کیری آن میٛٲنۍ فادرَن، حالانکہ لکھتے نہیں ہیں، بٹ أسۍ ٲسۍ بوزان گَرَس منٛز، اوس یہِ روزان اَسہِ جٲری ایسے۔ تہٕ ژےٚ پَکنووُتھ سلسلہٕ؟ یہ اچانک آو مےٚ ذہنَس منٛز۔ اچھا، اَتھ منٛز چھِ بیٛاکھ اَکھ کَتھ۔ یۄس ژےٚ یہِ شٲعری سٹارٹ کٔرٕتھ، ژےٚ لٲگِتھ شعر و شٲعری لیکھٕنۍ، یہِ کوٚر ژےٚ خانٛدرٕ برونٛٹھ کِنہٕ خانٛدرٕ پَتہٕ؟ شادی کے بعد میں۔ خانٛدرٕ برونٛہہ؟ شادی کے بعد۔ اچھا۔ ایون میرے بچے بھی ہوئے تھے۔ اچھا۔ 2014 منٛز ییٚلہِ سہلاب آو، تو پہلی بار میں نے نظم لکھی۔ اچھا، وٕنکیٚنَس چھَکھ ژٕ اِنلازَن منٛز، چھَکھ وٲرِو وٕنکیٚنَس۔ اَتہِ ما چھےٚ باسان کہِ یُس چٲنۍ تَتِکۍ بٲژ چھِ، تِم چھا ژےٚ اَتھ سپورٹ دِوان؟ بِلکُل، بِلکُل، بِلکُل۔ بِلکُل۔ اچھا، تُہۍ چھِو خاندار پیشہٕ کِنۍ چھِ ڈاکٹر؟ جی۔ تہٕ سُہ چھا تۄہہِ اَتھ کُن؟ ہاں، تٔمۍ سٕے اوس زیادٕ شوق، سُہ اوس وَنان، "نہ، ژٕ کر کنٹِنیوٗ۔" یعنی یُس چون یہِ ادبی شوق چھُ تہٕ اِنلازَن ہٕنٛدِ طرفہٕ چھِ ژےٚ اَتھ شابٲشی میلان۔ بِلکُل، بِلکُل۔ چلو، جزاک اللہ۔ کُنہِ جایہِ چھِ یِتھۍ تہِ معاملات گٔمٕتۍ کہِ شابٲشی میج نہٕ۔ تہٕ یِہوٚے چھُ وجہ، یہِ چھِ گُل صاحبہ وَنان کہِ مےٚ ہسا چھُ تِہنٛدِ طرفہٕ اَتھ شابٲشی میلان۔ یِہوٚے چھُ وجہ کہِ اَتھ کم وٲنٛسہِ منٛز اَنہِ أمۍ پننہِ کینٛہہ کِتابہٕ بارسَس۔ بیسِکلی چھُ ییٚمہِ ساتہٕ اِنسانَس حوصلہٕ یی دِنہٕ، سُہ تہِ آسہِ رٕژِ وَتہِ کُن، ضروٗری کَتھا چھےٚ کہِ اِنسان چھُ برونٛٹھ پَکان۔ مےٚ چھُ باسان، کَتھ چھِ اَسہِ کَرنی، کَتھ کَرو واریاہ۔ یۄس یہِ تُہٕنٛز شعر و شٲعری چھےٚ، ناظریٖن آسَن یَژھان کینٛہہ نَتہٕ کینٛہہ بوزُن، تہٕ تُہۍ کٔرۍتو بسم اللہ، تُہۍ بوزنٲیتوکھ ناظریٖن۔ تہٕ یہِ تۄہہِ خۄش گژھِ، یہِ تۄہہِ خۄش گژھِ۔ جی، جی۔ یہِ چھِ کِتاب حظ، اَتھ چھُ ناو أنٛدرِم بسم اللہ۔ آلو۔ تو اس میں شروع میں دعا ہے۔ آ، تِکیٛازِ ناظریٖن چھُ آسان شوقٕے۔ نعت چھُ، حمدیہ کلام چھُ، دعا چھُ، اور یہِ جی، معراج نامہ چھُ مےٚ لیوٚکھمُت حظ۔ آ، بسم اللہ۔ تہٕ بہٕ بوزناو سُے حظ وٕنکیٚنَس۔ بسم اللہ الرحمن الرحیم۔ دیٖدار کرنے لامکاں کھٔتۍ معراج عٲلی۔ دیٖدار کرنے لامکاں کھٔتۍ معراج عٲلی، تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ واہ۔ تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ واہ۔ نوٗرٕ نوٗرے حوٗر ونواں عرشہِ لالس۔ آہا۔ نوٗرٕ نوٗرے حوٗر ونواں عرشہِ لالس، زم زم چھلان جبریٖل اطہر دِل گُلالس۔ مُبارک اِماما سر سجان روئے ہلالس، گتھ گتھ کٔرِتھ ملکو وُچھی نوٗری کمالس۔ آہا۔ بُراق کھالان یس وِصالس لامکٲنی، بُراق کھالان یس وِصالس لامکٲنی، تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ سۄلوٕ سجدس گۄڈٕ ؤتھِو یثرب مدیٖنس۔ سۄلوٕ سجدس گۄڈٕ ؤتھِو یثرب مدیٖنس۔ شجرِ موسیٰ ادٕ دِوان چھُو سجدٕ دیٖنس۔ مُبارک قدم ترٛٲوِو شُعیبنہِ سرزمیٖنس۔ مقام اللحم سجدس ؤتھِو ربِ کریٖمس۔ ادٕ کوٚروٗ ٹھہراو بیت اللہ مقٲمی۔ ادٕ کوٚروٗ ٹھہراو بیت اللہ مقٲمی۔ تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ چھُو اِمامن منٛز اِمامِ انبیاء۔ چھُو اِمامن منٛز اِمامِ انبیاء۔ ختمِ رسل چھُو مصطفیٰ سروِ قدا۔ واہ۔ قبلِ عین افضل رسل چھُو سرصدا۔ دۄن عالمن ہٕنٛدۍ مجتبیٰ اجرِ جزا۔ معراجکُے نوٗرِ سفر طے با کمٲلی۔ معراجکُے نوٗرِ سفر طے با کمٲلی۔ تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ واہ۔ آدم بِہِتھ عرشِ اول تس انتظارس۔ آدم بِہِتھ عرشِ اول تس انتظارس۔ عیسیٰ کھڑا روزی پگاہ تس استعدادس۔ یوسف چھُ پیاران ترٛیٚیمہِ عرشِ بے مثالس۔ ادریس سُنٛد باوان قلم دیٖنِ جمالس۔ دیٖنِ الہی یُس کران نصرت بیٲنی۔ دیٖنِ الہی یُس کران نصرت بیٲنی۔ تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ عرشہِ پٲنٛژِم پٔزیٖر ہاروٗن وٕچھ کمالس۔ عرشہِ پٲنٛژِم پٔزیٖر ہاروٗن وٕچھ کمالس۔ تٔمۍ تھوٚدُے موسیٰ چھُ باوان طوٗر حالس۔ سٔتِم عرشے بیت اللہ باوت مثالس۔ منتہا چھی انتہا تھوٚد بے مثالس۔ واہ۔ واہ۔ تٔمۍ تھوٚدُے واتاں محمد با کمٲلی، تٔمۍ تھوٚدُے واتاں محمد صلی اللہ علیہ وسلم با کمٲلی، تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ روٗبروٗ گوٚو یس الہی پانہٕ لالو، روٗبروٗ گوٚو یس الہی پانہٕ لالو، ابدی لقب ادناو جوٚرنے عشقہٕ ہالو۔ صلات روزہ مغفرت الہام دیُتنو، داخلِ جنت اُمت انعام دیُتنو۔ معراج دعوت یس کران رۄب پانہٕ بٲلی، معراج دعوت یس کران رۄب پانہٕ بٲلی، تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ برگزیدہ چھُو تُہی نوٗرُک ٹھِکان، برگزیدہ چھُو تُہی نوٗرُک ٹھِکان، چھُو شہنشاہِ دو عالم پٲرۍ زان۔ واہ۔ منتظر روٗدوٗ الہی لامکان، زر زر کران سردار شانس کیاہ بیان۔ پادن وندے سر آمٕژ ژےٚ عشرت در سوٲلی، پادن وندے سر آمٕژ ژےٚ عشرت در سوٲلی، تس الہی پانہٕ پِلواں عرشہِ ڈٲلی۔ جزاک اللہ۔ وٕچھِو حظ، یُس تُہۍ یہِ شعر و شٲعری چھِو لیکھان، تۄہہِ چھا کانٛہہ سُہ، مطلب، یۄس أسۍ عام پٲٹھۍ چھِ وَنان وۄستاد، جی۔ تُہۍ چھِوا کٲنٛسہِ وۄستادَس نِش گٔمٕتۍ؟ جی، ایک دو ہیں، اچھا۔ جی، جن کو میں پوچھتی ہوں، آپ اس پہ نظر ڈالیے، تو اگر کُنہِ جایہِ آسہِ، کیونکہ اس میں رہتا ہے، تۄہہِ چھو پانہٕ تہِ پتہ، نعت چھِ لیکھان یا أسۍ حسینی کلام چھِ لیکھان، تو اس میں یَتھ گژھِ نہٕ گژھٕنۍ گُستٲخی، اللہ تعالیٰ رٔچھِن کینٛہہ، تو اس لیے جانا پڑتا ہے، مطلب دکھانا پڑتا ہے۔ تو ایک دو ہیں جو مجھے دیکھتے ہیں اور پھر مشورہ دیتے ہیں، پھر خود ہی کریکٹ کرنا پڑتا ہے، مگر ایڈوائس دیتے ہیں کہ اس طرح سے، اس طرح سے۔ صحیح۔ ہاں۔ یُس تۄہہِ مالیُن چھُ، جی۔ یِم ژےٚ مالنٕکۍ لُکھ چھِ، تِم کیٛاہ چھِ چانہِ یَتھ شعرٕ شٲعری مُتعلِق وَنان؟ تِم چھِ ژےٚ حوصلَے دِوان؟ جی، جی، جی۔ کیونکہ میون فادر چھِ اَتھ واریاہ پسنٛد کران۔ تِم چھِ، گرینڈ فادر تہِ اوس تھوڑا بہت لیکھان، تہٕ فادرس تہِ چھِ واریاہ دلچسپی صوفی کلامس ریلیٹڈ۔ اس بک میں آپ کو تھوڑا صوفی ٹنج بھی آپ کو دیکھنے کو ملے گا۔ تہٕ تِم چھِ بڑٕ خۄش گژھان ییٚلہِ اِوٕن بوزان تہِ چھِ تہٕ ونان تہِ چھِ، "کیٛاہ لیوٚکھوُ نوٚو، ذرا سنائیے آپ۔" تہٕ بڑٕ فادر میون چھُ بڑٕ مُتٲثر گژھان میون کلام بوٗزِتھ۔ یا مدر تہِ چھِ، سۄ ٲس زیادٕ اَسہِ لۄکچارس بوزناوان، شیخ العالم رحمتہ اللہ علیہ سٕنٛدۍ شرُکۍ ٲسۍ بوزناوان تِم، یا لل دٮ۪دِ ہٕنٛدۍ واکھ ٲسۍ بوزناوان۔ تَمہِ ساتہٕ اوس نہٕ بچپنس منٛز یِوان سمجھ تِتھ پٲٹھۍ کینٛہہ، مگر پتہٕ ییٚلہِ بوٚڑ بوٚڑ چھُ انسان گژھان، تو آتا ہے سمجھ کہِ کیٛاہ چھِ ونان، یا پھر انسان خود ہی کوشش کرتا ہے ان کو اڈاپٹ کرنے کی یا ان کو اپلائی کرنے کی ڈے ٹو ڈے لائف میں۔ تو اوور آل ٲسۍ میٲنِس گرس منٛز پسنٛد کران یہِ شعر و شاعری یا جو بھی صوفیزم سے زیادہ ریلیٹڈ ہے، اس کو پسند کیا جاتا ہے۔ یُس یہِ شعرٕ شٲعری چھِ، اَمہِ بغٲر کیٛاہ چھُ تُہُنٛد مشغلہٕ؟ تُہۍ چھِوا بیٚیہِ کانٛہہ کٲم کران؟ تُہۍ چھِوا سرکٲرۍ جی، جی، جی۔ مُلٲزِم؟ بہٕ حظ چھَس ایجوکیشن ڈپارٹمنٹ۔ اچھا۔ سۭتۍ۔ اچھا، ییٚمہِ ساتہٕ تُہۍ ایجوکیشنَس منٛز چھِو تہٕ تُہُنٛد ہسبنڈ چھُ ڈاکٹر، جی۔ تہٕ ژےٚ آسان گریلوٗ واریاہ کامہِ پٮ۪وان کرنہِ۔ جی، جی، وہ تو ہے سب۔ تہٕ ژےٚ کِتھ پٲٹھۍ چھُے وق میلان شعرٕ شٲعری کُن؟ گۄڈٕنٮ۪تھ حظ وَنہٕ بہٕ، جب میں نے شروع کیا، اصل ورک جب میں نے شروع کیا، ییٚلہِ کووِڈ گوٚو، کووِڈ 2020 میں میں نے شروع کیا، تَمہِ ساتہٕ اوس ٹایم تھوڑا، گھر کا کام کر کے میں بیٹھتی تھی، تہٕ شوقہٕ کِنۍ ٲسٕس بہٕ پَتہٕ تھوڑا بہت کران یہِ۔ تِمَن دۄن ترٛٮ۪ن ؤرِین آو ٹھیٖک ٹایم۔ آج بھی جب بھی مجھے موقع ملتا ہے، گھر کا کام ختم کر کے شام کو سونے کے ٹائم میں کوشش کرتی ہوں۔ بیٚیہِ چھِ مےٚ روزان پوٚت کال، جیسے کہ مجھے لکھنا ہے تو I have to write it up۔ مطلب، یُس تُہُنٛد، مطلب، سرکٲرۍ نوکری چھےٚ تہٕ ادب چھُ، ژٕ چھَکھ دۄشوٕیو طرفہٕ مطمئن؟ جی، جی، جی۔ اللہ تعالیٰ ہَس کُن چھُ اَتھ منٛز تہِ شُکر۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، کٔشیٖرِ منٛز چھِ بٔڑۍ پروگرام گژھان، ادبی رٔنٛگۍ بجہِ محفلہٕ گژھان، تہٕ تُہۍ یِمن پروگرامن منٛز حصہٕ نِوان؟ یہِ حظ چھَس وٕچھان بہٕ، جیسے دیکھتی ہوں کہ موقع ہے کہ نہیں۔ اگر مےٚ آسہِ چھُٹی، ورکنگ ڈے آسہِ نہٕ کینٛہہ، تہٕ تیٚلہِ چھَس بہٕ گژھان اٹینڈ کرنہِ۔ اگر ورکنگ ڈے اوس، تیٚلہِ چھُنہٕ ہٮ۪کان اِنسان سکِپ کٔرِتھ ڈیوٹیٖز کینٛہہ، کیونکہ پہلا تو وہی ڈیوٹی ہے، اس کے بعد میں۔ تہٕ آسان چھِ اِنسانَس تَشنہٕ چھِ آسان گژھو تہٕ مگر ہٮ۪کان چھِنہٕ گٔژھِتھ ایوری ویر کِہیٖنۍ۔ تہٕ ییٚمہِ ساتہٕ چھُٹی آسہِ تہٕ پھر میں کوشش کرتی ہوں جانے کی۔ مُشٲعرَن منٛز چھِ ژےٚ، ییٚمہِ ساتہٕ ژٕ، مےٚ چھَکھ مُشٲعرَن منٛز وٕچھمٕژ، جی۔ غزل پَرنُک چھُ ژےٚ الگ انداز۔ تہٕ لہذا کٔرِتھ یِم سٲنۍ ناظریٖن چھِ، یِم آسَن پرٛاران کہِ عشرت صاحبہ بوزنایہِ اَسہِ غزل۔ جی۔ تہٕ تُہۍ بوزنٲیِکھ سامعیٖن تہِ تہٕ أسۍ تہِ بوزو۔ مگر تٔتھۍ اداہَس منٛز یُس ادا تُہۍ محفلن منٛز چھِو کران۔ وٕچھ حظ، ایک چیز ہے۔ ہاں جی۔ ایک تو کچھ کلام میں نے ایڈریس کیا ہے ٹو سوسائٹی، کچھ بچوں کو جس میں نصیحتیں ہیں یا جو بھی سوشل برننگ ایشوز رہتے ہیں سوسائٹی میں، اس پہ میں نے لکھا ہے۔ تُہۍ ؤنِو، تُہۍ کیٛاہ چھِو یژھان بوزُن؟ تو یہِ تُہۍ، مطلب، وَٹس ایور you like, یہِ تۄہہِ خۄش گژھِ، یُس بوزن والٮ۪ن تہِ خۄش گژھِ، ییٚمہِ سۭتۍ تِم تہِ خۄش گژھن۔ یہِ چھُنہٕ حظ چوٗز کرُن تھوڑا ڈِفِکَلٹ، تو بھی میں نے ایک میں ایک کلام سناؤں گی آپ کو یہاں پہ۔ تِکیٛازِ بوزَن وٲلۍ چھِ آسان پرٛاران۔ جی۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، سٲنۍ یِم ناظریٖن چھِ آسان، ییٚلہِ أسۍ کانٛہہ گیسٹ چھِن اَنان، یِمَن چھِ آسان بالکل توجہ کہِ أسۍ ہیٚچھو یِمَن نِش کانٛہہ کَتھ۔ تو انشاءاللہ، بسم اللہ۔ آج کل کے حالات پہ تھوڑا جو میں نے بھانپا ہے، تو اس کو میں نے قلم بند کرنے کی کوشش کی ہے۔ تو کلام کچھ یوں ہے۔ وٕچھ فضا اند ہٮ۪تھ گوٚمُت بدحال بوز۔ یہ آپ نے سنا ہے۔ وٕچھ فضا اند ہٮ۪تھ گوٚمُت بدحال بوز، تھر وٕژھی بدلیمٕژٕے چھے چال بوز۔ کلیُگُک منظر چھراہوٗ کار وٕچھ، کلیُگُک منظر چھراہوٗ کار وٕچھ، ناحقے نٮ۪نٛگلِتھ گژھان چھُکھ مال بوز۔ پوٚز وٕچھِتھ کھوژکھ تُلکھ ییٚلہِ ٲنہٕ سن، پوٚز وٕچھِتھ کھوژکھ تُلکھ ییٚلہِ ٲنہٕ سن، بس لبکھ کیٖنَے بوٚگُز ملال بوز، بس لبکھ کیٖنَے بوٚگُز ملال بوز۔ زہرِ قٲتِل اَم کران چھی دم کٔرِتھ، زہرِ قٲتِل اَم کران چھی دم کٔرِتھ، اند ہٮ۪تھٕے نٮ۪نٛگلِتھ چھِ نٔنۍ بس تال بوز، اند ہٮ۪تھٕے نٮ۪نٛگلِتھ چھِ نٔنۍ بس تال بوز۔ مستہٕ لالس چھوٚن ذہن چھُم خستہٕ حال، مستہٕ لالس چھوٚن ذہن چھُم خستہٕ حال، کتہِ دٔری واوس یہِ چھنی زال بوز، کتہِ دٔری واوس یہِ چھنی زال بوز۔ پایہِ تھٔدۍ کردار گٔے نایاب از، پایہِ تھٔدۍ کردار گٔے نایاب از، یِم چھِ پننی وہہِ گۄناہ اعمال بوز، یِم چھِ پننی وہہِ گۄناہ اعمال بوز۔ کتہِ وٕنی عشرت چھِ وننس وار ما، کتہِ وٕنی عشرت چھِ وننس وار ما، نٲلۍ گبہِ سٕہہ سُنٛدُے چھی نیال بوز، نٲلۍ گبہِ سٕہہ سُنٛدُے چھی نیال بوز۔ بہٕ چھُس تہِ وۄستاد محکمہ تعلیٖمَس منٛز تُہۍ کٲم کران، پننٮ۪ن یِم سٹوٗڈنٛٹ تۄہہِ چھِ، یِمن مُتعلِق تۄہہِ کینٛہہ لیوٗکھمُت؟ استاد پہ لکھا ہے، استاد کے جیسے، وٕچھُم وۄستاد بویے گۄلاب مُشکاوان گُلن ہٕنٛدۍ خواب، وُزان أنٛدری تس لولہٕ حباب مُشکاوان گُلن ہٕنٛدۍ خواب۔ اس طرح تو یاد نہیں ہے تو میں نے ایسے ہی، بیٚیہِ جیسے ڈرگ ایڈکشن پہ میں نے لکھا ہے، یا ماجہِ ییٚلہِ فِکر چھِ روزان آج کل کے حالات کو مد نظر میں رکھتے ہوئے، جب اس کا بچہ باہر جاتا ہے، سُہ کتھ منٛز چھِ، کتھ اضطرابس منٛز چھِ روزان، یہِ بچہِ گوٚژھ مےٚ صحیح پٲٹھۍ واتُن گرٕ، تو اس پہ ایک نظم لکھی ہے۔ بیٚیہِ جو بھی ہوتا ہے ڈے ٹو ڈے لائف میں، آج کل کے حالات پہ، پرُس گٔیے سُہ ناو حظ ڈُلہٕ، آب، گھر کے آب جب نا بچے اس میں، گنڈٕ بل، اس پہ میں نے لکھا ہے۔ تو جو بھی مطلب گژھان چھِ اَسہِ أنٛدۍ پٔکۍ۔ یہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ شعر و شٲعری، اَتھ منٛز چھُ اَکھ اَہَم حِصہٕ، سۄ گٔے غزل۔ جی۔ تۄہہِ آسَن واریاہ کینٛہہ غزلہٕ تہِ لیٚچھمٕژ۔ جی۔ یوٚتام أسۍ ناظریٖنَن سۭتۍ یہِ کَتھ کَرو کہِ تۄہہِ کَم ایوارڈ چھِ رٔٹمٕتۍ، تہٕ توٚتام تھٲیِو تُہۍ غزل وٕچھِتھ۔ جی۔ ناظریٖن، انجمن ادب گاندربل، یہِ چھِ تِہِنٛدِ طرفہٕ یِمَن سرٹِفکیٹ میٖجمٕژ، یعنی کَتھ چھِ أسۍ کَران عشرت گُل صاحبہ سٕنٛز۔ تہٕ دبستانِ ادب رفیع آباد ہدی پورہ، تِہِنٛدِ طرفہٕ چھِ یِمَن یہِ سرٹِفکیٹ میٖجمٕژ۔ گوٚو، اَتٮ۪تھ چھُ یہِ عیان سپدان کہِ یِمو چھِ یِمَن فنٛکشَنَن منٛز شرکت کٔرمٕژ، یِہوٚے چھُ وجہ کہِ یِمَن چھِ یِم سرٹِفکیٹ میٖجمٕژ۔ بیٛاکھ اَکھ سرٹِفکیٹ چھِ بزمِ ادب ثقافت سرینگر، یِہِنٛدِ طرفہٕ چھِ یِمَن سرٹِفکیٹ میٖجمٕژ۔ تُہۍ چھِو میٲنِس اَتھَس منٛز یہِ سرٹِفکیٹ وٕچھان۔ گوٚو، اَتٮ۪تھ چھُ عیان سپدان کہِ ییٚلہِ یِمو کانٛہہ کٲم چھِ کٔرمٕژ، تیٚلہِ چھِ یِمَن یِم سرٹِفکیٹ میٖجمٕژ۔ یِتُے یوت چھُنہٕ کینٛہہ، میٲنِس اَتھَس منٛز چھِ واریاہ سرٹِفکیٹہٕ۔ کیئر فاؤنڈیشن، یِہِنٛدِ طرفہٕ چھِ أمِس میٖجمٕژ سرٹِفکیٹ۔ بہٕ ہاوٕ تۄہہِ تِم سرٹِفکیٹ یِم مےٚ رَچمٕژ چھِ وِزِ وِزِ۔ ناظریٖن، یِم چھِ تِم سرٹِفکیٹ یِم عشرت گُل صاحبان یِمو ادبی فورمو نِش حٲصِل کَرِمَژ چھےٚ۔ یعنی مُختٔلِف ٹایمَن پٮ۪ٹھ چھےٚ مُختٔلِف سرٹِفکیٹ حٲصِل کَرِمَژٕ۔ یہِ چھِ بیٛاکھ سرٹِفکیٹ یِمو کٔرمٕژ حٲصِل۔ یہِ چھِ تیٚلی سپدان ییٚلہِ یِم کینٛہہ کَرَن۔ یہِ چھِ محفِل مُشٲعرٕچ بیٛاکھ سرٹِفکیٹ یِمَن۔ یہِ چھِ بیٛاکھ سرٹِفکیٹ یِمَن آمٕژ دِنہٕ۔ تہٕ ییٚمہِ ساتہٕ أسۍ سرٹِفکیٹَن ہُنٛد تہِ وٕچھو، سرٹِفکیٹ چھَنہٕ کَم کینٛہہ، اَتٮ۪تھ چھُ پوٗرٕ سپدان یہِ ثٲبِت کہِ یِمو کۭژاہ کٲم چھِ کٔرمٕژ۔ ناظریٖن، یِم سرٹِفکیٹ بہٕ ہاوان چھُس، یِم چھِ تِم سرٹِفکیٹ یِم عشرت گُل صاحبَس وقتاً فوقتاً میجمٕژ چھےٚ۔ تہٕ یہِ چھِ بیٛاکھ سرٹِفکیٹ میٛٲنِس اَتھَس منٛز۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ سرٹِفکیٹ۔ یہِ چھِ یۄس سرٹِفکیٹ یِمَن میٖجمٕژ چھےٚ۔ تہٕ یہِ چھےٚ پویٹری منٛز یِمَن سرٹِفکیٹ میٖجمٕژ۔ یِم چھِ سارے سرٹِفکیٹ یِمَن میٖجمٕژ تیٚلہِ، ییٚلہِ یِمو اَتھ لایق کینٛژھا کوٚرمُت چھُ۔ بٔڑ کَتھ چھےٚ کہِ یُس تہِ اِنسان دُنیاہَس منٛز آو، أمِس پَزِ دُنیہٕچہِ ڈایری پٮ۪ٹھ ناو لیکھُن۔ دُنیہٕچہِ ڈایری پٮ۪ٹھ ناو لیکھُن گوٚو یِہوٚے، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو وۄنۍ، پیش کِنۍ چھِ یِم، یِم چھِ ماسٹر، یِم چھِ وۄستاد، سکوٗلَس منٛز چھِ یِم، یعنی بحیثیتِ ٹیٖچر، یِم چھِ سکوٗلَس منٛز بَچَن پَرناوان۔ اَتھ سۭتۍ سۭتۍ چھِ أمۍ یہِ سرٹِفکیٹ أنۍمَژٕ۔ یہِ چھُ وجہ تیٚلہِ، ییٚلہِ أمۍ کانٛہہ چیٖز پَکنوو برٛونٛہہ۔ أمۍ کُس چیٖز چھُ پَکنوومُت برٛونٛہہ؟ سُہ گوٚو علم و ادب۔ کوٗشِش کَرو أسۍ تہِ، یِم سٲنۍ یوٗتھ چھِ، یِمَن چیٖزَن کُن تھاوُن دیان۔ تہٕ بہرحال، کَتھ چھِ چَلان عشرت گُل صاحبہ سۭتۍ، تہٕ یِمَن چھُ اَسہِ گۄڈَے ووٚنمُت کہِ سامعیٖن بوزنٲیِو غزل، مگر تٔتھۍ اندازَس منٛز، یَتھ منٛز تُہۍ مُشٲعرَس منٛز بوزناوان چھِو۔ جی۔ زانٛہہ کنن ما گوٚے ژےٚ لولُک زار میون؟ زانٛہہ کنن ما گوٚے ژےٚ لولُک زار میون؟ ناد دی دی ضایہِ گوٚو لۄکچار میون۔ وۄنۍ دِوان چھَس پوشہٕ باغس روشمو، وۄنۍ دِوان چھَس پوشہٕ باغس روشمو۔ ای وٕچھِتھ گُل ما ذری غُبار میون، ای وٕچھِتھ گُل ما ذری غُبار میون۔ بالہٕ پانے سن مےٚ گومے رشکہٕ بوز۔ بالہٕ پانے سن مےٚ گومے رشکہٕ بوز۔ حالہٕ وٕچھتھٕے ژھالہٕ ماران یار میون، حالہٕ وٕچھتھٕے ژھالہٕ ماران یار میون۔ چھم سٔنِتھ بس بے قرٲری عشقہٕ دود، چھم سٔنِتھ بس بے قرٲری عشقہٕ دود۔ لولہٕ چیٖکر تل ژٹان مۄکجار میون، لولہٕ چیٖکر تل ژٹان مۄکجار میون۔ گُل پھٔلِتھ سِکلِس اندر ییٚلہِ ییٚلہِ لبکھ، گُل پھٔلِتھ سِکلِس اندر ییٚلہِ ییٚلہِ لبکھ، تیٚلہِ لبکھ تٔمۍ سٕے اندر انہار میون، تیٚلہِ لبکھ تٔمۍ سٕے اندر انہار میون۔ چھَس فراقے چشمہٕ ہاران زر زرٲے، چھَس فراقے چشمہٕ ہاران زر زرٲے۔ کر وصالُک چارٕ کرِ دِلدار میون، کر وصالُک چارٕ کرِ دِلدار میون۔ کیازِ روٗزٕم بٔلۍ بہارٕچ وٲنٛسہِ کل، کیازِ روٗزٕم بٔلۍ بہارٕچ وٲنٛسہِ کل۔ تاوٕ عشقٕنۍ واوٕ گُل سبزار میون، تاوٕ عشقٕنۍ واوٕ گُل سبزار میون۔ برنہٕ آیس دِل دٕیاں چھم جل اِتو، برنہٕ آیس دِل دٕیاں چھم جل اِتو۔ نتہٕ ژےٚ للوُن سۄرمہٕ چھلُن بار میون، نتہٕ ژےٚ للوُن سۄرمہٕ چھلُن بار میون۔ سوزِ دِل سُے بوزناون چھُم تما، سوزِ دِل سُے بوزناون چھُم تما۔ چھے منگان عشرت، چھے منگان عشرت جمع کر زار میون، چھے منگان عشرت جمع کر زار میون۔ جزاک اللہ۔ تہٕ میٲنِس اَتھَس منٛز چھِ اَکھ کِتاب أنٛدرِم آلو۔ آلو۔ اَمِچ مُصنِف چھےٚ عشرت گُل صاحبہ۔ یہِ چھےٚ واریاہ بٔڑ کِتاب تہٕ یہِ چھےٚ اَلہٕ پَلہٕ 300 تہٕ یعنی 350 صفن پٮ۪ٹھ مشتمل، یَتھ منٛز چھِ وادی ہٕنٛدیو بڑیو شٲعرو تہِ پنٕنۍ خیالات یِمن مُتعلق لیکھمٕتۍ تہٕ یِمو چھِ پنٕنۍ شعر یَتھ منٛز نعت، منقبت، مناجات لیچھمٕژ۔ تہٕ کِتاب چھےٚ میٲنِس اَتھس منٛز، عشرت گُل صاحبہ چھِ اَمِچ مُصنِف۔ دوستو، کِتاب کڑٕنۍ، کِتابہِ ہُنٛد مُصنِف آسُن، یہِ چھُنہٕ آسان سہل کتھا کینٛہہ، تِکیازِ ییٚمہِ ساتہٕ یہِ کِتاب بازرس منٛز درٛاے، کِتابہِ چھُ ناو أنٛدرِم آلو، ییٚمہِ ساتہٕ یہِ اَمیُک لیکھن وول یا لیکھن واجِنۍ، أمِس چھُ یہِ سونٛچُن، ییٚمہِ ساتہٕ میٛٲنۍ کِتاب بازرَس منٛز درٛاے، یہِ چھُ سُہ بازر، ییٚتہِ وٕچھن وٲلۍ چھِ، ییٚتہِ پرن وٲلۍ چھِ، ییٚتہِ شۄنٛگِتھ اِنسان چھِنہٕ کینٛہہ۔ تہٕ وۄیِس ٹی وی اُردو چھُ یِمن مرحبا کران تہٕ شابٲشی دِوان۔ چوٗنٛکہِ وۄیِس ٹی وی اُردوُک چھُ آسان اکھ، یہِ حظ یہِ اعزاز اکھ، سُہ چھِ أسۍ پنٕنٮ۪ن تِمن دِوان، یِم سٲنِس پروگرامس منٛز چھِ یِوان۔ تہٕ آز چھُ اوٚنمُت تشریٖف، تۄہہِ چھو پتہٕے، سٲنۍ أزِکۍ مہمان قداوارس منٛز چھِ محترمہ عشرت گُل صاحبہ، تہٕ یِمن کرو أسۍ نذرانہٕ پننہِ طرفہٕ یہِ سرٹیفکیٹ۔ شُکریہ۔ شُکریہ۔ تہٕ أتھۍ سۭتۍ ووت پروگرام اند، تہٕ أسۍ ہٮ۪مو تۄہہِ اجازت خدایَس حوالہٕ۔ تہٕ زندگی ییٚلہِ میلہِ، تہٕ أسۍ اَنون بیٚیہِ تہِ عشرت صاحبہ یوٚت، تِکیٛازِ أسۍ چھِ کَتھٕ کَران ییٚتہِ، وقت چھُ آسان کَم، ییٖژ کَتھ یِمَن سۭتۍ کَرنہِ ٲس، سۄ آیہِ نہٕ کَرنہٕ کینٛہہ۔ اِنشاءاللہ یِمَن سۭتۍ کَرو بیٚیِس پروگرامَس منٛز کَتھ۔ یِہُنٛد تہِ کَرو شُکریہ تہٕ ناظریٖنَن ہُنٛد کَرو شُکریہ۔ تُہۍ روٗزِو وٕچھان پروگرام قداوار، پیشکار وایِس ٹی وی اُردو۔ السلام علیکم۔